وۄنۍ ییٚلہِ أسۍ نوجوانس چھِ ونان، بُزرگس چھِ ونان، "ول سا نماز پر"، سُہ چھُ تمی ساتن بہانہٕ کران، "مےٚ چھِنہٕ پلوٕے ٹھیٖک۔" چھا پوٚز؟ مےٚ چھِ پلوٕے ٹھیٖک۔ أسۍ حض چھِ دفترن منٛز واتان ٹایمس پٮ۪ٹھ، أسۍ حض چھِ آفسن منٛز واتان ٹایمس پٮ۪ٹھ، أسۍ حض چھِ ڈیوٹی واتان ٹایمس پٮ۪ٹھ، مگر نماز پرنس نہٕ فرصتٕے۔ ییٚلہِ ونو نوجوانس، "ہتا ولا پر نماز"، سُہ دپان، "مےٚ چھِ پلو خراب۔" اگر أمۍ سٕے نوجوانس ونو، "ول دعوتس چھُ گژھُن"، تمہِ ساتن چھُ جواب دِوان، "2 منٹ کر قرار، بہٕ یِمے پلو بدلٲیِتھ۔" یہِ چھا پوٚز؟ تمہِ ساتہٕ چھُ دپان، "2 منٹ کر قرار، بہٕ یِمے پلو بدلٲیِتھ۔" تتھ چھُنہٕ تٲڑٕے دِوان پلو بدلاونس، مگر نمازِ خٲطرٕ پلو بدلٲیِن نہٕ کینٛہہ۔ تاجدار علیہ السلامن فرمو، دپان، ہتا یہِ نماز چھو، یہِ چھو میانٮ۪ن أچھن ہٕنٛز ٹھنڈک۔ ٹھنڈک۔ اتھ نمازِ گوٚژھکھ ژٕ 24 گنٹہٕ رٲچھ کرُن۔ یہِ چھا پوٚز؟ اتھ گوٚژھ 24 گنٹہٕ رٲچھ کرُن۔ یہِ چھِ سۄے نماز، کائناتُک نبی علیہ السلام نیران، امہِ پتہٕ چھُ تاجدار نیران، فرماوان أکِس کُلِس دِوان دٕنن، ییٚلہِ دٕنن دِوان تاجدار، کُلۍ پٮ۪وان پنہٕ پتٕر، پٮ۪وان کثرت سان پتھر، کثرت سان۔ نبی پاک علیہ السلام دپان صحابیس، تُہۍ چھِو وٕچھان، ییٚمہِ کُلہِ پٮ۪ٹھ کۭتیاہ پنہٕ پتٕر پیٚیہِ یکدم ؤسۍ؟ اہن حض پیٚیہِ حض۔ دوٚپُن، یِتھَے کٔنۍ چھِ نماز پرن وٲلۍ سٕنٛدۍ گۄناہ پٮ۪وان ؤسۍ۔ یِتھَے کٔنۍ چھُ پٮ۪وان نماز پرن وٲلۍ سٕنٛدۍ گۄناہ ؤسۍ۔ یہِ تحفہٕ کتہِ میلیو؟ معراجس۔ کائناتُک تاجدار فرماوان علیہ السلام پننٮ۪ن صحابن، دپان، میانیو صحابو، تۄہہِ چھو پتہ، یہِ ؤنۍتو، اگر کٲنٛسہِ آسہِ دروازٕ کِنۍ نہر پکان، کۄل پکان، پتہٕ اگر پانٛژِ لٹہِ کرِ تتہِ سرٛان، کیٛاہ کرِ؟ تٔمِس روزیا جسمس پٮ۪ٹھ کانٛہہ مل؟ تٔمِس روزیا کانٛہہ گندگی جسمس پٮ۪ٹھ؟ صحابی کران عرض، دپان، نہ حض، یا رسول اللہ۔ حضور علیہ السلامو فرمو، یِہے مثال چھِ پانٛژن وقتن نمازن۔ کٔژن وقتن؟ یُس پانٛژِ لٹہِ پرِ نا نماز، دپان، تہنٛدِس جسمس پٮ۪ٹھ چھِنہٕ پتہٕ گۄناہ روزان، سُہ چھُ چھلنہٕ یِوان۔ یہِ تحفہٕ کتہِ میلیو؟ أتھۍ تحفس کٔر تاجدارن تہِ رٲچھ، أتھۍ تحفس کٔر کائناتٕکۍ تاجدارن تہِ رٲچھ۔ ییٚلہِ تاجدار دُنیا منٛز درٛاو، ییٚلہِ تاجدارن دُنیا منٛز لوٚگ نیرُن، ٲخری وصیت ٲس نماز۔ ٲخری وصیت کیٛاہ ٲس؟ اُمتس دوٚپُن، بس نماز، بس نماز، بس نماز۔ نبی پاک علیہ السلام فرماوان صرف نماز۔ نبی پاک علیہ السلام سٕنٛز لاسٹٕچ وصیت سۄ تہِ کیٛاہ ٲس؟ نماز۔ سۄ ٲس نماز۔ بس تھٲیزیو خاص خیال، سُہ کمیُک؟ نمازِ ہُنٛد۔ نمازٕے چھو یۄس انسانس عزت چھِ بخشان۔ نبی پاک علیہ السلامو فرمو، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھِ نماز۔ میانٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ توے چھُ حضرت عبید اللہ بن عبداللہ بن عتبہ روایت کران، دپان، اکہِ دۄہ پرٛژھ مےٚ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس، مےٚ دوٚپمس، عائشہ، ییٚلہِ کائنات کِس تاجدارس، بڑِ پٔرِو صلی اللہ وسلمس اوس لاسٹُک وقت، ییٚمہِ ساتن تِم تکلیفس منٛز ٲسۍ، سۄ حالتا کر تہٕ مےٚ تہِ بیان۔ دپان، مےٚ دوٚپمس، سۄ حالت کر مےٚ تہِ بیان۔ اورٕ چھم فرماوان عائشہ صدیقہ، دپان، کٕہٕنۍ پرواے چھُنہٕ، بہٕ کرے بیان۔ ییٚلہِ مرضس اندر تکلیفس منٛز اوس چون تہٕ میون نبی محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، دپان، او عبید اللہ، ژےٚ چھیا پتہ ییٚلہِ تکلیف اوس تاجدارس، ییٚلہِ تاجدارس اوس ایذا، کائنات کِس تاجدارس، ییٚلہِ دُنیا منٛز اوس وۄنۍ نیرُن، یُس ٲخری تکلیف اوس، کائناتُک نبی علیہ السلام اوس بار بار بے ہوش گژھان۔ کیٛاہ گژھان؟ نبی پاک علیہ السلام اوس بار بار بے ہوش گژھان۔ فرماوان، بہٕ ٲسٕس دِوان آبہٕ چھِرکاو۔ نبی پاک علیہ السلام اوس بیٚیہِ گژھان بیدار۔ مگر ییٚلہِ گۄڈٕنِکۍ لٹہِ بیدار گوٚو تاجدار، امہِ پتہٕ دوٚپنم، عائشہ، لُکو پٔرہ نماز؟ او عائشہ، لُکو پٔرہ نماز؟ دپان، اسہِ کوٚر عرض، یا رسول اللہ، ہتہٕ حض تِمو نہ حض پٔر وُنہِ نمازٕے، تِم حض چھے ژےٚ پرٛاران۔ تِم چھے۔ دپان، نبی پاک علیہ السلامو کوٚر آلو، دوٚپُکھ، عائشہ، آبہٕ نٲرا اکھ ان، آبہٕ تشتا اکھ ان۔ ژٕ کیٛاہ کرکھ؟ دوٚپُن، غسل کرِ محمد رسول اللہ۔ یہِ چھُ ٲخری وقت۔ غسل کرِ کائناتُک نبی علیہ السلام۔ تاجدارن کوٚر غسل، عائشہ صدیقہ کرن بیان۔ دپان، ییٚلہِ وۄنۍ تاجدار ووٚتھ نماز پرنہِ، دپان، تاجدار لاجو کھڑا گژھنہِ، یِم گٔے بے ہوش۔ سوٗتاہ تکلیف اوس لاسٹس، تیوٗتاہ تکلیف۔ دپان، بے ہوش گوٚو۔ امہِ پتہٕ یُتھُے ہوش آو، بیٚیہِ دپان تاجدار، دپان، عائشہ، لُکو پٔرا نماز؟ نبی پاک علیہ السلامس گرٕ واجِنۍ دپان، آقا، تِم حض چھے ژےٚ پرٛاران۔ تِم چھے؟ تِم حض چھے ژےٚ پرٛاران۔ تاجدار فرماوان، دپان، مروا ابا بکر، ابو بکرس دٔپِو، وۄنۍ پرناوُکھ لُکھ نماز۔ دپُس، پرٛٲرِو ما پرٛٲرِو مےٚ، مےٚ چھُ تکلیف۔ ابو بکرس دپُس، دپان چھُے کائناتُک تاجدار، لُکھ کیٛاہ پرناوُکھ؟ لُکھ پرناوُکھ نماز۔ ابو بکر صدیقن ووت قٲصد، دوٚپیس، ابو بکر، نماز پرنٲیِو۔ ابو بکر صدیق پھیوٗر فاروق اعظمس، دوٚپُن، عمر، ژٕے پرناو تہٕ۔ او عمر، ژٕے پرناوتو نماز۔ فاروق اعظم فرماوان، دپان، ابو بکر، امیُک چھُکھ زیادٕ ژٕے حقدار۔ ژٕے پرناو۔ دپان، کینٛہہ دۄہ چھُ ابو بکرٕے نماز پرناوان۔ تاجدار چھُ بسترس منٛزٕے، بٮ۪مار چھُ، تکلیف چھُ، یہِ چھُ بیان کران عائشہ صدیقہ۔ کۄس؟ دپان، یا وۄنۍ کینٛہہ دۄہ پرناوان۔ دپان، منٛزٕ گٔے کینٛہہ دۄہ، طبیعتس منٛز آو تھوڑا سہوٗلیت، سُدھار ہیوٗ۔ کائناتٕکۍ تاجدارن کوٚر صحابین آلو، أمۍ کوٚر پننٮ۪ن غلامن آلو۔ دپان، تاجدارن دوٚپنکھ، یارو، ہتہٕ تلا مےٚ تُلتو، مےٚ واتنٲیتو مسجد منٛز۔ کوٚت؟ مےٚ واتنٲیتو مسجد منٛز۔ دپان، تاجدارن تھوو یہنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ بٮ۪مار چھُ تاجدار، چھُنہٕ وُنہِ قدم تہِ ہٮ۪کان کٔڑِتھ کینٛہہ، مگر تھوڑا آو۔ فرماوان، یُتھُے صحابین پٮ۪ٹھ تھووُن پنٕنۍ دستِ مبارک، بازوئے مبارک، دپان، تاجدار چھُ پایہِ مبارک، پایہِ مبارک پکناوان اویزان۔ یعنی پوٗرٕ چھُنہٕ پایہِ مبارک تہِ تھاوان۔ سۄ حالت ٲس ٲخری وقتس اندر۔ فرماوان، نبی پاک علیہ السلام درٛاو نمازِ۔ پتہٕ فرماوان عائشہ صدیقہ، دپان، مےٚ ووٚنمس، عائشہ صدیقہ دپان، بوز ہو، ژےٚ چھے پتہ تِمو، یِمو تٔمِس تاجدارس تمہِ ساتہٕ نکھ دیُت، اکھ اوسُے عباس۔ کُس؟ بس أکۍ سُنٛد ناو ووٚنُن، عباس۔ دپان، یِہوٚے عبید اللہ۔ دپان، وۄنۍ گوٚوُس بہٕ امہِ واقعہ پتہٕ تاجدار أمِس عباس، حضرت عباس سٕنٛدِس نیٚچوِس نِش، عبداللہ ابن عباسس۔ أمِس کوٚر مےٚ یہِ سورُے واقعہ بیان، کیٛاہ چھُ تمہِ ساتن گوٚمُت۔ أمۍ تہِ کوٚر امہِ کتھِ ہُنٛد اقرار۔ سۭتۍ چھُم دپان، ژےٚ چھیا پتہ یہِ ووٚن یا تِم نفر کم ٲسۍ؟ دوٚپنس، اکھ ووٚنُن عباس، دوٚپنس، بیٛاکھ ونے بہٕ، سُہ اوسُے شاہِ ولایت۔ بیٛاکھ ونے بہٕ، سُہ اوسُے علی المرتضیٰ۔ ؤنِو، تاجدار چھا تکلیفس منٛز؟ مگر تمہِ پتہٕ تہِ دوران نماز، تمہِ پتہٕ تہِ دپان نماز۔ تاجدار ٲخری وقتس اندر فکر کران کمِچ؟ ییٚتہِ چھُ کران میٲنِس جوانس، میٲنِس بٲیِس، میانہِ کورِ، بیٚنہِ، ماجہِ معموٗلی تکلیف، تِم چھِ مسجدن تام چھُٹی کران۔ یہِ چھا پوٚز؟ تِم چھِ مسجدن تام چھُٹی کران۔ وۄنۍ کیٛاہ، أسۍ چھِ بٮ۪مار، اسہِ چھُنہٕ ہٮ۪کتھٕے۔ تاجدار علیہ السلام گوٚو اتھ حالتس منٛز مسجدِ نبیس اندر۔ فرماوان ابو بکر صدیق چھُ ظہر ٹایمن نماز پرناوان، پٔتۍ کِنۍ ووت تاجدار علیہ السلام۔ دپان ابو بکرس لٔج نمازِ منٛز پتہ۔ تاجدار آو نمازِ۔ فرماوان نبی پاک علیہ السلامو دیُت اشارٕ، دوٚپُکھ، ابو بکر پرناو، پرناو۔ ابو بکر پرناو۔ دپان مگر اگر ابو بکرنٕے پرناو، مگر حالت بدلے، یعنی ابو بکر کھوٚت تھوڑا ہیوٚر پہم نبی علیہ السلامس پتہٕ، یعنی امامت چھُ وُنہِ کران ابو بکرٕے، مگر درٛاو تاجدارس پتھ کُن۔ سٲری صحابی چھِ کٔرِتھ اقتدا ابو بکرس، ابو بکر چھُ اقتدا کٔرِتھ مدیٖنہٕ کِس آغس۔ معاملہٕ چھُنہ بدل، فکر کمِچ؟ نمازِ ہٕنٛز۔ ؤنِو اللہ چھُ اَسہِ کران فکر نمازِ ہٕنٛز۔ معراج نبیُک تحفے چھو، سۄ چھو نماز۔ تاجدار چھُ فکر کران، سۄ تہِ کران نمازِ ہٕنٛز۔ یہِ چھا پوٚز؟ نمازِ ہٕنٛز۔ وۄنۍ ییٚلہِ أسۍ نوجوانس چھِ ونان، بزرگس چھِ ونان، "ول سا نماز پر"، سُہ چھُ تمی ساتن بہانہٕ کران، "مےٚ چھِنہٕ پلوٕے ٹھیٖک۔" چھا پوٚز؟ مےٚ چھِ پلوٕے ٹھیٖک۔ أسۍ حظ چھِ دفترن منٛز واتان ٹایمس پٮ۪ٹھ، أسۍ حظ چھِ آفسن منٛز واتان ٹایمس پٮ۪ٹھ، أسۍ حظ چھِ ڈیوٹی واتان ٹایمس پٮ۪ٹھ، مگر نماز پرنس نہٕ فرصتٕے۔ ییٚلہِ ونو نوجوانس، "ہتا ولا پر نماز"، سُہ دپان، "مےٚ چھِ پلو خراب۔" اگر أمۍ سٕے نوجوانس ونو، "ول دعوتس چھُ گژھُن"، تمہِ ساتن چھُ جواب دِوان، "2 منٹ کر قرار، بہٕ یِمے پلو بدلٲیِتھ۔" یہِ چھا پوٚز؟ تمہِ ساتہٕ چھُ دپان، "2 منٹ کر قرار، بہٕ یِمے پلو بدلٲیِتھ۔" تتھ چھُنہٕ تٲڑٕے دِوان پلو بدلاونس، مگر نمازِ خٲطرٕ پلو بدلٲیِن نہٕ کینٛہہ۔ تاجدار علیہ السلام فرمو، دپان، ہتا یہِ نماز چھو، یہِ چھو میانٮ۪ن أچھن ہٕنٛز ٹھنڈک، ٹھنڈک۔ مگر ون، اسہِ چھا فکر کٔرمٕژ نمازِ ہٕنٛز؟ أسۍ ہے نماز اسہِ نے گرٛینٕے گژھان، بانگ تہِ گژھان۔ نبی پاک علیہ السلامو فرمو، "من ترک الصلاة متعمدا فقد کفر جہارا"۔ ییٚمۍ عمدن قصدن نماز ترٲو، تٔمۍ کوٚر اعلانن کفر۔ اعلانن۔ ژھۄپہٕ کٔرِتھ نہٕ۔ ہتا ییٚمۍ عمدن قصدن نماز قضا کٔر، ییٚمۍ عمدن قصدن نماز ترٲو، دپان تٔمۍ کوٚر اعلانن وۄنۍ کیٛاہ؟ اعلانن کفر۔ تٔمۍ کوٚر اعلانن کفر۔ سبحان اللہ۔ نماز ترٛاوٕنۍ زٲنۍ اسہِ لۄکٕٹ گۄناہ۔ نماز ترٛاوٕنۍ اسہِ نہٕ کٕہٕنۍ فکر، أسۍ چھِ نماز ترٛاوان۔ یہِ کتیُک تحفہٕ اوس؟ اتھ ٲس نا رٲچھ کرٕنۍ؟ امہِ چی رٲچھ کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے نہٕ امام ذہبی رحمت اللہ علیہ لیکھان الکبائرس اندر واقعہ۔ الکبائر چھِ کتاب اکھ۔ فرماوان موسیٰ کلیم اللہ علیٰ نبینا علیہ السلام، أمِس نِش آیہِ اکھ خاتوٗن مگر ودان ودان۔ کیٛاہ آیہِ؟ موسیٰ کلیم اللہ۔ بوز، اسہِ چھِنہٕ نمازِ ہٕنٛز فکرٕے۔ یہِ چھا پوٚز؟ معراجُک پیغام کیٛاہ؟ نماز۔ موسیٰ کلیم اللہ علیٰ نبینا علیہ السلام، یہِ چھُ دربارس منٛز تشریف فرما۔ أتھۍ دوران آیہِ خاتوٗن اکھ، یہِ چھُ ودان تہٕ رِوان، موسیٰ کلیم اللہس کران سلام۔ بعد السلام موسیٰ کلیم اللہ یورٕ عرض کران، یورٕ فرماوان، دپان، خاتوٗن، خٲرٕے چھا؟ ودان کیازِ چھکھ؟ ژٕ کیازِ ییٖژاہ گابریمٕژ؟ خٲرٕے چھا؟ دوٚپُن، مےٚ شوٹھِ گوٚو غلط، مےٚ چھُ اتُر گوٚمُت، وۄنۍ چھَس خۄدایس معٲفی منٛگان، مٔنٛزِم تہٕ خۄدایس معٲفی، بیٚیہِ چھُکھ ژٕ خۄداے سُنٛد ٹوٹھ پیغمبر، ژٕ تہِ کر تہٕ میانہِ خٲطرٕ مغفرتُک دعا۔ یہِ کۄس آیہِ؟ خاتوٗن۔ حضرت اتُر حض گوٚو شوٹھِ۔ حضرت گۄناہ حض گوٚو شوٹھِ۔ مےٚ حض منٛگیو خۄدایس مغفرت، مگر ژٕ تہِ کر میانہِ باپتھ وۄنۍ کیٛاہ؟ دوٚپُن، بہٕ کرٕ دُعا، مگر اتُر کیٛاہ گوٚوُے، غلطی کیٛاہ گٔیے؟ دوٚپُن، تٔمۍ شوٹھِ کوٚر بدکٲری۔ مےٚ کٔر بدکٲری، مےٚ آو پتہٕ بچہِ ہٮ۪نہٕ، مگر ییٚلہِ مےٚ یہِ بچہِ زاو، زٮ۪تھ کوٚر مےٚ پتہٕ یہِ بچہِ قتل۔ کیٛاہ کوٚرُم؟ موسیٰ کلیم اللہ فرماوان، دپان، اے خاتوٗن، نٮ۪بر نیر، نٮ۪بر نیر، میانہِ دربار نیر نٮ۪بر۔ ییٚتہِ نیر نٮ۪بر۔ دوٚپُن، موسیٰ کلیم اللہ، خبر یِنہٕ چانہِ سۭتۍ بہٕ تہِ رۄبہٕ سٕنٛدِس عذابس منٛز ولنہٕ یِمہٕ۔ نٮ۪بر نیر میانہِ دربار۔ یہِ درٛایہِ وۄنۍ یور ودان ودان، کیازِ موسیٰ کلیم اللہ سٕنٛدِ پننہِ دربارٕ۔ خاتوٗن درٛایہِ نٮ۪بر، ہورٕ آو ملائکن ہُنٛد سردار سیدنا جبریل علیہ السلام خدمتس منٛز موسیٰ کلیم اللہ۔ دوٚپ موسیٰ کلیم اللہ علیہ السلام، فرماوان جبریل امین، دپان، موسیٰ، یہِ خاتوٗن کیازِ کٔرتھن نٮ۪بر؟ دوٚپُن، أمۍ ٲس بدکٲری کٔرمٕژ۔ اہن سا، کوٚرمُت کیٛاہ اوسُن؟ دوٚپُن، أمۍ اوس بدکٲری کٔرمٕژ، شُر چھُ زامُت، سُہ تہِ چھُن قتل کوٚرمُت۔ اوے ژھٕنۍ مےٚ پننہِ دربارٕ کٔڑِتھ۔ دوٚپنس، مےٚ نِش بوزکھا، امہِ کھۄتہٕ تہِ چھُے بوٚڑ گۄناہ۔ اے موسیٰ کلیم اللہ، ژےٚ کٔرتھنا میانہِ دربارٕ نٮ۪بر، پننہِ دربارٕ نٮ۪بر، امہِ کھۄتہٕ تہِ چھُے بوٚڑ گۄناہ۔ اچھا، امہِ کھۄتہٕ تہِ چھا بوٚڑ گۄناہ؟ دوٚپُن، قتلہٕ کھۄتہٕ بوٚڑ گۄناہ، زِنا کرنہٕ کھۄتہٕ بوٚڑ گۄناہ چھِ عمداً قصداً نماز ترٛاوٕنۍ۔ قتلہٕ کھۄتہٕ بوٚڑ گۄناہ نماز ترٛاوٕنۍ، بدکٲری کھۄتہٕ بوٚڑ گۄناہ سۄ چھِ نماز ترٛاوٕنۍ۔ وَن کُس چھُ پران؟ اَسہِ چھِ ہر کُنہِ کامہِ خٲطرٕ فرصت، نماز خٲطرٕ چھِنہٕ فرصتٕے۔ مگر یہِ اوس عظیٖم تحفہٕ معراجس منٛز اوٚنمُت اُمت باپتھ جناب محمد صلی اللہ علیہ وسلم۔ یہِ چھِ سۄے نماز، اولین پُرسٕچ نماز ووت۔ قیامتٕکۍ دۄہ لگہِ گۄڈٕنِچ پُرسِش۔ سۄ کتھ متعلق لگہِ؟ روزِ محشرس منٛز۔ روزِ محشرس منٛز۔ گۄڈٕ چھِ قبر۔ چھَنا؟ گۄڈٕ چھِ قبر۔ مگر قیامتٕکۍ دۄہ یتھ چیٖزس متعلق گۄڈٕ پُرسِش لگہِ، سۄ کیٛاہ آسہِ؟ نماز۔ سۄے نماز پرٕنۍ اَسہِ۔ اَسہِ چھُنہٕ ٹایمٕے نماز پرنہٕ خٲطرٕ۔ سورُے کران، مگر پانٛژھ وقت نماز چھِنہٕ پرنٕے۔ وَن، ژٕے چھُکھا دپان بہٕ چھُس عاشقِ رسول؟ ژٕے دپکھا بہٕ چھُس عاشقِ رسول؟ ژٕے دپکھا بہٕ چھُس نبی پاک علیہ الصلوۃ والسلامس پٮ۪ٹھ درود پرن وول؟ نماز چھُ گۄڈٕنیُک چیٖز فرض مومنس پٮ۪ٹھ، چھا؟ خدایا، اَسہِ دِ نماز پرنُک توفیق۔ سٲنۍ اولاد بناوُکھ با نمٲز، اَسہِ بناو با نمٲز۔ سٲنۍ نماز پرٕنۍ تھاو قبوٗل۔ صلى الله عليك يا رسول.